میانہِ جوانا نظر، کۭتیاہ جوان چھِ وٕنکٮ۪ن ہاسپٹلن اندر، ییٚلہِ توٚت انسان گژھان، یپٲرۍ تہِ تھپ تھپ، اے مولانا دعا کر تہٕ میانہِ خٲطرٕ، وۄنۍ چھُس ٲخری ایامن منٛز چلان۔ اے ڈاکٹرن کوٚرنم سُہ دود ڈکلیئر، وۄنۍ چھم نہٕ فرق گژھنٕچ کانٛہہ گُنجٲیشی۔ اللہ، یہ رو رہا ہے، یہ گڑگڑا رہا ہے۔ کاش کہ تمہِ ساتن یہِ خدا یاد پیومُت آسہِ، ییٚمہِ ساتن أمِس کُمار صٲبس یہِ جوٲنی ٲس، ییٚمہِ ساتن یہِ جوٲنی منٛز رنگ رلیا اوس مناوان، پارکن منٛز تہٕ تھیٹرن منٛز اوس پنٕنۍ زندگی گُزاران۔ میرے جوانو، آ جاؤ، اللہ کی بارگاہ میں توبہ کرو۔ پتہ نہیں موت کب آئے گی، کب دروازہ کھٹکھٹائے گی، کب ہمیں بلاوا آئے گا، اس کا کوئی کیلنڈر ہی نہیں ہے۔ کتنے آئے، کتنے اس دنیا سے چلے گئے۔ تِمو تہِ دِژ یِہوٚے میسیج، دوٚپُکھ، میانہِ بایہِ، ییٚتہِ چھے صرف بس عبادت ضروٗرت، عمل ضروٗرت، دُنیاوی مکانن خٲطرٕ کٔر پنٕنۍ زندگی صرف۔ ہا، یہِ چیٖز تہِ گوٚژھُس آسُن، یہِ چیٖز تہِ گوٚژھُس آسُن، یہِ تہِ سجاوا، ییٚمہِ آیہِ سجاوا، مگر تمہِ گرٕ خٲطرٕ کیٛاہ کوٚر مےٚ چانہِ میانہِ یارٕ؟ ژےٚ تہٕ مےٚ کیٛاہ کوٚر تمہِ گرٕ خٲطرٕ؟ 2.5 گز زٔمیٖنس وسُن چھُے پانس۔ اے میانہِ جوان، اسہِ حض چھُ ٲخرت قبرِ منٛز گژھُن۔ رب چھُے دپان، الذی خلقک فسواک فعدلک۔ ولا بہٕ ہا چھُسے ییٚمۍ ژٕ پٲدٕ کوٚرنکھ، ولا بہٕ ہا چھُسے ییٚمۍ ژٕ تخلیٖق کوٚرنکھ۔ کیُتھ؟ فی ای صورۃ ما شاء رکبک۔ دپان مےٚ بنوومکھ تیُتھ یُتھ ژٕ شوٗبکھ۔ مےٚ بنوومکھ تیُتھ یُتھ ژٕ۔ یاد کرُن ذاتِ ذوالجلال حضرت، یاد کرُن خدا۔ رب چھُ دپان، ییٚلہِ ژٕ مےٚ یاد کرکھ، بہٕ کرتھ ضروٗر ژٕ یاد۔ ژےٚ چھے نا میانہِ جوان، میانہِ عزیز، میانہِ بایہِ، کیٛاہ ژےٚ چھے نا امہِ چیٖزُک کانٛہہ تہِ احساس؟ کیٛاہ ژےٚ چھُے نا امہِ چیٖزُک کانٛہہ تہِ خیال؟ اس لیے وقت کیو میانیو عزیزو، میانیو جوانو، میانیو عزیزو، آ جا اللہ سے توبہ کرو، رب سے معافی مانگو، اللہ سے گڑگڑاؤ، رب کائنات ہیٚیِو معافی، دپُس خدایہِ، اسہِ گٔے غلطی، اسہِ دِ وۄنۍ کیٛاہ؟ معافی۔ رزقس گژھِ برکت پانے۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، قال فذلك مثل الصلوات الخمس۔ دوٚپُن، تٔمِس نمازِ سٕنٛز چھِ تِژھٕے مثال، یِژھا تٔمِس سرٛان کرن وٲلۍ سٕنٛز۔ تٔمِس ییٚلہِ نہٕ بدنس پٮ۪ٹھ چھُ کیٛاہ روزان؟ ملٕے روزان۔ حضوٗرو فرمو، یمحو اللہ بہن الخطایا۔ دوٚپُن، تٔمِس شخصس تہِ تِژھٕے مثال، یِتھ پٲٹھۍ تٔمِس سرٛان کرن وٲلِس، تٔمِس بدنس پٮ۪ٹھ کانٛہہ مل روٗد نہٕ کینٛہہ، یِتھے پٲٹھۍ روزِ نہٕ نماز پرن وٲلِس کانٛہہ گۄناہ۔ کروا انشاءاللہ؟ پروا نماز؟ کروا زارٕ پارٕ خدایس؟ منگو رب ذوالجلالس۔ بس ہمدم مےٚ لوگُم بے خبر، دم چھُے غنیمت توبہٕ کر۔ ہمدم مےٚ لوگُم بے خبر، دم چھُے غنیمت توبہٕ، بوٗزِتھ پٔرِتھ گوٚم نو اثر، بوٗزِتھ پٔرِتھ گوٚم نو اثر، دم چھُے غنیمت، دم چھُے غنیمت۔ ول سا میانہِ جوان، یِہوٚے دم چھُے غنیمت، ہے معٲفی از ذاتِ پاکہِ حضرتِ۔ اس لیے میانیو جوانو، میانیو دوستو تہٕ رفیقو، عن ابی ذر رضی اللہ تعالی عنہ ان النبی صلی اللہ علیہ وسلم خرج زمن الشتاء والورق يتهافت فأخذ بغصنين من شجرة فجعل ذلك الورق يتهافت فقال يا أبا ذر۔ حضرت ابو ذر غفاری رضی اللہ عنہ فرماوان، دپان، بہٕ ہسا اوسُس اکہِ دۄہ تاجدارس سۭتۍ تتھ موسمس منٛز یتھ أسۍ ونان چھِ کٲشرٮ۪ن الفاظن منٛز ہرُد۔ ہردس منٛز چھُنہ کُلٮ۪ن پٮ۪وان کیٛاہ؟ حضرت ابو ذر غفاری رضی اللہ عنہ دپان، بہٕ درٛاس أتھۍ موسمس منٛز ٹٲٹھِس نبیَس سۭتۍ۔ دوٚپُن، ٹوٹھ نبی علیہ السلام چھُ پکان، أمۍ أنہِ لنجہِ زٕ، یِم رچن کتھ منٛز؟ دستہِ پاکس اندر۔ فرماوان، امہِ پتہٕ ییٚلہِ یِم دستہِ پاکس منٛز رچن، یِمن پیوٚو یہِ پن پتھر، یِمن پیوٚو یہِ پن پتھر۔ ییٚلہِ پن پتھر پیوٚو، آلو کوٚرنس، یا ابا ذر، اے میانہِ یارٕ ابو ذر۔ قلت لبیک، أمۍ کوٚر آلو یور، لبیک یا رسول اللہ۔ وَن حض میانہِ نبی، بہٕ چھُسے حٲضِر۔ وَن حض میانہِ تاجدار، بہٕ چھُسے حٲضِر۔ اے میانہِ یارٕ، وَن حض کیٛاہ دلیل میانہِ نبی؟ قال ان العبد المسلم لیصلی الصلاة یرید بها وجه الله فتحاط عنه ذنوبه۔ دپان میانہِ یارا، یِتھ پٲٹھۍ یِم پنہٕ ؤتھٕر پتھر پیٚیہِ تھپھ کرنہٕ سۭتۍ زٔمیٖنس پٮ۪ٹھ، یِتھے پٲٹھۍ چھِ تٔمِس خۄدایہِ سٕنٛدِس بندس پروردگار گۄناہ پتھر تراوان، رب پتھر تراوان، تہنٛدِ بدنہٕ پٮ۪ٹھ تِم گۄناہ ؤسۍ پٮ۪وان، یُس نمازن چھُ رٲچھ کران۔ یُس پانٛژن وقتن نمازن چھُ کیٛاہ کران؟ یُس پانٛژھ وقت نماز چھُ پران۔ دپان یِتھ پٲٹھۍ یِم پنہٕ ؤتھٕر زٔمیٖنس پٮ۪ٹھ پتھر لاینہٕ آیہِ، میانہِ یارٕ، یِتھے پٲٹھۍ تٔمِس نمازِ گُزار سٕنٛز نماز پرنہٕ سۭتۍ گۄناہ پتھر پٮ۪وان تہٕ ؤسۍ پٮ۪وان۔ ہتا میانہِ جوانا، وُنہِ چھُکھا بے نمازن سۭتی؟ وُنہِ چھُکھا تِمن جوانن سۭتۍ پکان، یِم شرابٕکۍ عٲدی بنے، یِم چرسٕکۍ عٲدی بنے، یِم مٲلِس ماجہِ نافرمان بنے، یِم بد کردار بنے، یِم بے حیا بنے، یِم بے شرم بنے؟ بدن سۭتۍ مالہِ صحبت تھٲوزِ نہٕ، زن اژکھ تمنٮ۪ن بانن منٛز۔ تلا مت پکھ تہٕ یِمن سۭتۍ، یِم ژےٚ وتھ ڈالناونَے، مت پکھ تہٕ تِمن سۭتۍ، یِم ژےٚ راہِ راستس نِش ڈالنَے۔ تیٚلہِ کیٛاہ؟ دوٚپُے ربِ ذوالجلالن قرآنِ مجیدس اندر فرمونَے، وَکُونُوا مَعَ الصَّادِقِينَ۔ ییٚلہِ ژےٚ مےٚ تہٕ وۄنۍ پکُنُے چھُ دُنیاہس اندر، تیٚلہِ پکو پٔزۍ یارٮ۪ن سۭتۍ۔ تابان آسہِ کمہِ آیہِ، بر دوش چھُس زلفہِ پیچان، شوٗبان آسہِ کمہِ آیہِ، بر دوش چھُس زلفہِ پیچان، شوٗبان آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم جانان، تابان آسہِ۔ نوٚن درٛاو سردارِ عالم منور کٔرِنَے زٕ عالم۔ نوٚن درٛاو سردارِ عالم منور کٔرِنَے زٕ عالم۔ عاشقن درِ دل یوہے غم معشوق آسہِ کمہِ آیہِ۔ عاشقن درِ دل یوہے غم معشوق آسہِ کمہِ آیہِ۔ بر دوش چھِس زلفہِ پیچان شوٗبان۔ موسیٰ ؤسۍ پیوٚو طورے، الف ہاے میٖم کے ظہورے۔ موسیٰ ؤسۍ پیوٚو طورے، الف ہاے میٖم کے ظہورے۔ آگاہ تمی نوٗر گُم گٔے حورے، دیٖدار آسہِ کمہِ آیہِ۔ تمی نوٗر گُم گٔے حورے، دیٖدار آسہِ کمہِ آیہِ۔ بردوش چھِس زُلفی پہچان شوٗبان آسہِ۔ مُرسل تمہِ جایہِ حٲران، نٔے پَے، نٔے نوٗری نِشان۔ مُرسل تمہِ جایہِ حٲران، نٔے پَے، نٔے نوٗری نِشان۔ دۄن ییٚلہِ سپدیو یکسان، مِلہٕ ژار آسہِ کمہِ آیہِ۔ دۄن ییٚلہِ سپدیو یکسان، مِلہٕ ژار آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم مےٚ جانان تابان آسہِ کمہِ آیہِ۔ بردوش چھِس زُلفی پہچان شوٗبان آسہِ کمہِ۔ گٹہٕ دوٗر کٔرنَے بِلالن، ووٚلمُت چھُے زُلفِ خالن۔ گٹہٕ دوٗر کٔرنَے بِلالن، ووٚلمُت چھُے زُلفِ خالن۔ حنان، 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 دوٗرٮ۪ر ژالان عاشق آسہِ کمہِ آیہِ۔ حنان، دوٗرٮ۪ر ژالان عاشق آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم مےٚ جانان تابان آسہِ کمہِ آیہِ۔ بردوش چھِس زُلفی پہچان شوٗبان۔ دِل نیوٗ أمہِ خوٗبصوٗرتن زٕ عالم ؤلۍ أمہِ ظہوٗرن۔ دِل نیوٗ أمہِ خوٗبصوٗرتن زٕ عالم ؤلۍ أمہِ ظہوٗرن۔ آگاہ وَنوُن، وَنوُن مٔشِتھ گوٚو حوٗرن نوٗران آسہِ کمہِ آیہِ۔ وَنوُن مٔشِتھ گوٚو حوٗرن نوٗران آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم جانان شوٗبان۔ ییٚمہِ چیوٚو عشقُن شراب، تس کتہِ گۄناہ تہٕ ثواب۔ ییٚمہِ چیوٚو عشقُن شراب، تس کتہِ گۄناہ تہٕ ثواب۔ رجبس، رجبس، رجبس دستگیٖر چھُ نواب بیتاب آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم مےٚ جانان تابان آسہِ کمہِ آیہِ۔ بردوش چھِس زُلفی پہچان شوٗبان۔ بردوش چھِس زُلفی پہچان شوٗبان۔ یہ والضحیٰ روے چھُم مےٚ جانان۔ والضحیٰ روے چھُم مےٚ جانان تابان۔ میانہِ خدایا، کرکھ دٲدۍ لدن دادٮ۪ن شفا۔ اے میانہِ رب، کرکھ نا مرض دارن مرضن شفا۔ یا اللہ، کرکھ نا یتھ جماعتس نارس گلزار۔ خدایا، أڑۍ آسن کورِ مٲلۍ، کرُکھ سورِ سامان۔ ربا، أڑۍ چھِ بے روزگار، ربا، دِکھ رٕتۍ روزگار۔ یا اللہ، یہِ مسجد کرُن آباد۔ یا اللہ، یِم قید و بندس اندر مسلمان، تِم کرتکھ رہا۔ یا اللہ، کرتن میون داودی صٲب تہِ رہا۔ یا اللہ، کرتن میون داودی صٲب تہِ۔ یا اللہ، کرتس از جل جل رہٲیی ہٕنٛدۍ اسباب۔ خدایا، واتناوتن جل جل پننِس عیالس۔ خدایا، ہاو تہٕ یِمن مجلسن ہُنٛد تُہُنٛد رُتبہٕ ہاو۔ خدایا، یِمن مجلسن ہٕنٛز زیٖنت اوسُے میون امیر بنن۔ خدایا، یِمن مجلسن ہٕنٛز زیٖنت بناوتن بیٚیہِ اکہِ لٹہِ میون پیر و مرشد۔ خدایا، وۄنۍ ہاو تہٕ تٔمۍ سُنٛد بہار۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ الحمد للہ رب العالمین۔ سٲری حمد و ثنا ٲسِن وحدہ لا شریک خدایس کُن، ییٚمۍ پاک ذات خداین اسہِ نمازِ ظہر دیُت باجماعت ادا کرنُک توفیق۔ نمازِ ظہر پتہٕ دیُتُن اسہِ یتھ پاک گرس منٛز بیہنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول اکرم صلی اللہ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ تہٕ چوٗنٛکہِ اَسہِ اوس گۄڈَے عرض کوٚرمُت، 1:45 پٮ۪ٹھ کرٕ بہٕ سٹارٹ برابر 3 بجن تام۔ بہرحال، بہٕ ووتُس بر وقت پننِس مقرر وقتس پٮ۪ٹھ۔ چوٗنٛکہِ اَسہِ اوس 3 بجے ییٚتہِ نیرُن، 4 بجے پٮ۪ٹھ اوس اَسہِ ترالس اندر اکھ کانفرنس، تِمن چھُ 4 بجے مےٚ ٹایم دیُتمُت۔ توے کٔر مےٚ بے ادبی پننِس عزیز مکرمی محترم مولانا طارق صٲبس سۭتۍ کہِ ٹایم چھُ کانٛہہ چیٖز تہٕ اَسہِ چھُ بیٚیہِ جایہِ تہِ واتُن۔ اگرچہِ مےٚ برونٛٹھ کنہِ مسجد منٛز زٕے نفر تہِ آسہٕ ہن، بہٕ پرٕ ہا تِمن دۄن نفرن تہِ واز۔ ضروٗری چھُنہٕ کہِ مسجد گژھِ فُل آسٕنۍ۔ اگر دۄنٕے نفرن ہدایت بنہِ، وہ ہمارے لیے کافی ہے۔ تہٕ البتہ ٹایم گوٚو واریاہ زیادٕ لیٹ، تہٕ بہٕ کرٕ مختصر اندازس اندر وۄنۍ تۄہہِ برونٛٹھ کنہِ پنٕنۍ کینٛہہ گُزٲرِشات، چوٗنٛکہِ تتہِ پٮ۪ٹھ چھُ اَسہِ بیٛاکھ پروگرام بعد نماز مغرب محفل نکاح کرالہٕ پورہ چھانہٕ پورہس اندر، توے چھُ آسان ٹایم مختصر۔ تہٕ توے نتہٕ گژھِ ہا یہِ پروگرام شام ٹُو خۄفتن۔ یہِ کیٛازِ پیوٚو دۄہلی کرُن؟ وجہ چھُ ٹایمٕچ قلت، ہر کُنہِ جایہِ چھُ پٮ۪وان واتُن۔ تہٕ اللہ تعالیٰ کٔرِن یِم محفلہٕ پننہِ بارگاہہِ اندر قبوٗل۔ رب کائنات کٔرِن یتھ جماعتس نارس گُلزار اور یہِ مجلس بنٲیِن خداے سانہِ خٲطرٕ باعث نجات، باعث رحمت اور باعث برکت۔ بیٚیہِ یِم یوٚت آے، دوٗر و نزدیٖک پٮ۪ٹھ آیا، لولہٕ سان، محبت سان، عقیدت سان، احترام سان، اللہ تعالیٰ کٔرِن یِہُنٛد قبوٗل۔ پروردگار کٔرِن یِمن وتہِ وتہِ پنٕنۍ حفاظت۔ تہٕ بہرحال، از چھُ یہِ محفل ہُنٛد انعقاد تۄہہِ کوٚرمُت۔ از چھُ یہِ محفل ہُنٛد لول تۄہہِ بوٚرمُت۔ اللہ تعالیٰ پوشنٲونو یہِ ماے، یہِ محبت، یہِ لول، انشاءاللہ۔ یہِ گژھِ یاد تھاوُن، یِمن محفلن منٛز چھِ تِمے یِوان، یِمن خۄداے ویژھِ۔ اسہِ ویوٚژھ خۄدایَن۔ اگر مسجد پاکس منٛز ژھوٚرُے أسۍ بیٚہمو، پرو کرو نہٕ کِہیٖنۍ، ژھوٚرُے بیٚہمو، تیٚلہِ تہِ میلہِ اسہِ مسجد منٛز بیٚہنس ثواب۔ کہِ مسجد چھِ، یہِ چھِ امنُک گرٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، مومنس چھُ مسجد منٛز تیُتھُے قرار، یُتھ گاڈِ چھُ آبس منٛز قرار۔ توے ٲسۍ سٲنۍ پرٲنۍ بُزرگ، یِم ٲسۍ اکثر ٹایم گُزاران کمن منٛز؟ یِم ٲسۍ دِگرٕ برونٛٹھٕے نیران، پتہٕ ٲسۍ اتھ مسجد منٛز آسان بِہِتھ، کران یاد کٔمۍ سٕنٛز۔ مگر یہِ یادٕے گٔے مٔشِتھ۔ بیٚیہِ آسہٕ نہٕ یِژھ مسجدٕ۔ کنکریٖٹ ٲسۍ، مسجدن ٲس بور کٔرِتھ آسان، تلہٕ اوس گاسہٕ، یہِ قٲلیٖن اوس۔ از چھُ مسجدن منٛز اے سی۔ از چھِ مسجدن پینلنگ، از چھُ مسجدن منٛز یُن خۄش گژھان، لیکن پھر بھی ہم مسجدوں میں آنے کے لیے تیار نہیں ہیں۔ کیازِ؟ سٲنۍ دل چھِ گٔمٕتۍ سیاہ۔ أسۍ چھِ دراصل ناراض ذاتِ پاکِ حضرت۔ از چھِ توے سٲری بارو دِوان، مولانا دٲدۍ چھِ واریاہ، بٮ۪مار دٲری چھِ واریاہ۔ سُہ کُس گرٕ چھُنہٕ یتھ منٛز نہٕ کانٛہہ انسان دوا بغٲر آسہِ؟ کٕہٕنۍ گرٕ چھُنہٕ مےٚ باسان وٕنکٮ۪ن سُہ یتھ منٛز نہٕ کانٛہہ انسان دوا بغٲر آسہِ۔ یعنی سٲری چھِ وٕنکٮ۪ن پننہِ پننہِ آیہِ دوا کھٮ۪وان تہٕ بٮ۪مار۔ وجہ کیٛاہ چھُ؟ وجہ چھُ یِہوٚے کہِ مٔشروو کُس؟ ذاتِ پاکِ حضرتِ اللہ جل جلالہ جل شانہ۔ مےٚ پیوٚو وۄنۍ یاد حضرت حسن بصری رحمت اللہ تعالیٰ علیہ۔ أمِس آیہِ شخصا، أمِس دوٚپُکھ، "حضرت، میانہِ خٲطرٕ کٔرۍتو دعا۔" أمۍ دوٚپُکھ، "دٔلیٖل کیٛاہ؟" دوٚپنکھ، "ہتہٕ حض، روٗدُے چھُنہٕ پٮ۪وان، قحط سٲلی گٔے۔" یہِ ووٚتھُکھ واپس حضرت حسن بصری رحمت اللہ تعالیٰ علیہ۔ دوٚپنکھ، "ہتا بہٕ کرٕ ہا دعا، مگر تُہۍ کٔرِو گۄڈٕ توبہٕ۔" ژٕ کر کیٛاہ؟ توبہٕ۔ یہِ ووٚتھ تہٕ درٛاو۔ ییٚلہِ منٛزٕ کالا گوٚو، اورٕ آو بیٛاکھ شخصا۔ حضرت حسن بصری رحمت اللہ علیہس ووٚنُن، دوٚپُن، "حضرت، دعا کٔرۍتو۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "میٲنِس رزقس گژھِ گژھٕنۍ برکت۔" دوٚپنس، "توبہٕ کر۔" کٔژ گٔے؟ زٕ۔ ترٛیٚیِم آو اورٕ حضرت حسن بصری رحمت اللہ علیہس۔ دوٚپنس، "حضرت، دعا کٔرۍتو۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "مےٚ حض گوٚژھ اولادِ صالح بنُن۔" دوٚپنس، "نیر توبہٕ کر۔" کیٛاہ کر؟ گۄڈٕنیُک کیٛاہ ووٚن؟ قحط گوٚژھ گژھُن۔ حسن بصری رحمت اللہ علیہ کیٛاہ فرماوان؟ دوٚیِم کیٛاہ ووٚن؟ روٗد گژھِ پیوٚن۔ کتہِ پٮ۪ٹھ؟ عرشِ مجیٖد پٮ۪ٹھ۔ حسن بصری کیٛاہ ووٚتھُس؟ توبہٕ کر۔ ترٛیٚیِم ووٚتھ، دوٚپنس، "حضرت، مےٚ گوٚژھ اولاد۔" حضرت حسن بصری رحمت اللہ علیہ ووٚتھُس، دوٚپنس، "نیر گژھ، توبہٕ کر۔" أمِس آیہِ پنٕنۍ مُریٖد۔ کم آیِس؟ پنٕنۍ مُریٖد آیِس، دوٚپُس، "حضرت، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ سٲری ترٛٮ۪نوَے شخص آیہِ چٲنِس خدمتس اندر، مگر ترٛٮ۪نوٕنی شخصن ووٚنُتھ ژےٚ اکُے جواب۔ ترٛٮ۪نوٕنی شخصن ووٚنُتھ توبہٕ کٔرِو، یہِ کیٛاہ وجہ؟ اگر ہُمۍ ووٚن قحط سٲلی چھِ، دعا کٔرۍزٮ۪س، أمِس کیٛاہ گژھِ ہا؟ قحط سٲلی گژھِ ہا دوٗر، روٗد پیٚیہِ ہا عرشِ مجیٖد پٮ۪ٹھ، تمام چیٖز گژھان، بلایہِ گژھان، آفات گژھان دوٗر۔ لیکن میانہِ پیٖرٕ مےٚ ووٚن، ییٚمۍ سا ووٚنُتھ توبہٕ کر تہٕ کیٛازِ؟ اگر وۄنۍ أمِس توبہٕ ووٚنُتھ کر، ہُمۍ دوٚپُے وۄنۍ گوٚژھ آسمان پٮ۪ٹھ روٗد وسُن، أمِس کیٛازِ ووٚنُتھ توبہٕ کر؟ ییٚمۍ دوٚپُے مےٚ گوٚژھ اولاد بنُن، تہٕ أمِس کیٛازِ ووٚنُتھ توبہٕ کر؟ اللہ دوٚپنس، یہِ نہ چھُس نہٕ بہٕ ونان، یہ میرا رب کہتا ہے۔ دپان، یہِ نہ چھُنہٕ حسن بصری رحمت اللہ علیہ ونان پانہٕ، یا چھُ پانے فرماوان ذاتِ پاکِ حضرت اللہ۔ اے وقت کیو میانیو جوانو، میانیو عزیزو، سۄے عمل چھِ یتھ قومس تہِ گٔمٕژ، سۄے عمل چھِ یتھ دُنیاہس تہِ گٔمٕژ، سۄے عمل چھِ یِمن جوانن میانٮ۪ن عزیزن تہِ گٔمٕژ۔ اما سٲری ونان مولانا صٲبن، دعا کٔرتو رزقس گٔژھ برکت گژھٕنۍ، دعا کٔرتو قحط سٲلی گٔژھ دوٗر گژھٕنۍ، دعا کٔرتو اولادا گوٚژھ نیک بنُن۔ مےٚ دوٚپ بنہِ ضروٗر، لیکن اس کے لیے آپ کو بھی کچھ کرنا پڑے گا، توبہ کرنی پڑے گی، اللہ سے معافی مانگنی پڑے گی، اللہ سے دعا کرنی پڑے گی۔ اے میانیو جوانو، میانیو عزیزو، میانیو دوستو، اللہ رب العزت فرماوان ترٛٮ۪ن چیٖزن کٔرِو رٲچھ۔ ترٛےٚ چیٖز اپنٲیِو، واقیموا الصلاۃ۔ گۄڈٕنیُک چیٖز کیٛاہ؟ نماز۔ وآتوا الزکاۃ۔ دوٚیِم چیٖز کیٛاہ؟ پننِس مالس دِیِو کیٛاہ؟ وَأَطِیعُوا الرَّسُولَ۔ اللہ رب العزت فرماوان، بیٚیہِ کٔرِو اطاعت جناب محمد، فرمان بردٲری کٔرِو جناب محمد رسول اللہ۔ تاجدار سُنٛد دامن رٔٹِو، اے مولا گژھِ کیٛاہ؟ رب فرماوان، لعلکم ترحمون، تاکہ تۄہہِ پٮ۪ٹھ کرِ رحم ذاتِ پاکِ حضرتِ، تاکہ تۄہہِ پٮ۪ٹھ کرِ فضل، تۄہہِ پٮ۪ٹھ کرِ رحم، عنایت کرِ ذات ذوالجلال حضرت اللہ۔ توے ووٚن شٲعرن، اے بلبل شیدا، تٔسۍ سۭتۍ کرو سودا، یُس کری وفاداری۔ دوٚپنَے، تٔسۍ سۭتۍ کر سودا، یُس ژےٚ کیٛاہ کری؟ حسن بصری رحمۃ اللہ علیہ صاحب سوال، حضرت قحط سٲلی گٔژھ کیٛاہ گژھٕنۍ؟ أمۍ کیٛاہ دوٚپ؟ أمِس آو بیٛاکھ، دوٚپنَس، روٗد گژھِ پیوٚن، أمۍ کیٛاہ فرموو؟ أمِس آو بیٛاکھ، دوٚپنَس، حضرت اولاد گوٚژھ بنُن، أمِس کیٛاہ ووٚنُن؟ دوٚپنکھ، یہِ نا چھُس نہٕ بہٕ ونان، یہِ چھُ ونان کُس؟ ذاتِ پاکِ حضرتِ کیٛاہ فرماوان؟ اللہ رب العزت، فقلت استغفروا ربکم۔ حضرت نوح علیہ الصلوۃ والسلام ووٚتھ پننِس قومس، دوٚپنس کیٛاہ؟ انہ کان غفارا۔ حضرت نوح علیہ السلام ونان پننِس قومس، تُہۍ کٔرِو توبہ، استغفار، کیازِ رب چھُ بہترین توبہٕ قبول۔ پروردگار چھُ بخشن ہار، رب کائنات چھُ بخشن ہار۔ حضرت حسن بصری کران یِہے آیت تلاوت۔ دوٚپنکھ، یہِ چھُس نہٕ بہٕ ونان، یہِ کُس ونان؟ ییٚلہِ حضرت اللہ جل شانہ ووٚن، حضرت نوح علیہ السلام ونان پننِس قومس، ییٚلہِ تِمو تہِ سوال کوٚر، حضرت قحط سٲلی گٔژھ کیٛاہ گژھٕنۍ؟ حضرت اولادا گژھِ بنٕنۍ، حضرت روٗدا گژھِ پیوٚن۔ اللہ رب العزت سُنٛد پیغمبر ووت، حضرت نوح علیہ السلام ونان یِمن پننٮ۪ن قومن، پننِس قومس، اے میانہِ قوم، تُہۍ کٔرِو توبہٕ کٔمِس؟ اللہ رب العزت سٕنٛزِ بارگاہہِ منٛز۔ رب چھُ بہترین توبہٕ قبول کرن وول۔ ییٚلہِ تُہۍ توبہٕ کٔرِو، ییٚلہِ تُہۍ معٲفی منٛگِو، ییٚلہِ تُہۍ خداے سٕنٛزِ بارگاہہِ منٛز عٲجزی کٔرِو، اما بنہِ کیٛاہ؟ یرسل السماء علیکم مدرارا۔ دوٚپنس، پتہ ترٛایہِ پروردگار پانے عرش مجید پٮ۪ٹھ رحمتٕچ بٲرِش۔ مگر ییٚلہِ تُہۍ توبہٕ کٔرِو، ییٚلہِ تُہۍ پننٮ۪ن گۄنہن معٲفی منٛگِو کٔمِس؟ اللہ، میانیو جوانو، میانیو عزیزو، تلا مےٚ ؤنِو، اسہِ منٛز کۭتہن چھُ گۄناہ گژھان؟ سارنٕے۔ وۄتھوٕنۍ تہِ گژھن گۄناہ، بیٚہوٕنۍ تہِ گژھن گۄناہ، شۄنٛگوٕنۍ تہِ گژھن گۄناہ۔ ییٚلہِ گۄناہن ہُنٛد انبارا گوٚو میانہِ جوانا، ییٚلہِ نہٕ گۄناہن پٮ۪ٹھ نٲدِمٕے سپدے زانٛہہ، ییٚلہِ نہٕ معٲفی منٛگی زانٛہہ پروردگارس، رب چھُے دپان، مےٚ تھٲیمٕتۍ زٕ فرشتہٕ، کرامن کاتبین۔ مولا، یِم کیٛاہ کرن؟ فرمو، یعلمون ما تفعلون۔ یِم چھی سورُے تہِ لیکھان یہِ ژٕ کران چھُکھ، یِم چھی سورُے ژٕ درج تھاوان کٔرِتھ یہِ ژٕ ونان چھُکھ، یہِ ژٕ کران چھُکھ، یہِ ژٕ پکناوان چھُکھ، یہِ سورُے چھی لیکھِتھ تھاوان یِم دۄنوَے فرشتہٕ۔ اے میانہِ جوانا، پھر بھی ہم توبہ کرنے کے لیے تیار ہیں۔ حضرت نوح علیہ السلام وۄتھان پننِس قومس، تُہۍ کٔرِو توبہٕ۔ کٕہٕنٛزِ بارگاہہِ منٛز؟ معٲفی منٛگِو خدایہِ سٕنٛزِ بارگاہہِ منٛز۔ اما منہِ کیٛاہ؟ یرسل السماء، نٲزِل گژھِ آسمان پٮ۪ٹھ، علیکم، تُہنٛدِ خٲطرٕ، مدرارا، بٲرِش۔ رب کائنات کریو تۄہہِ پتہٕ عطا کیٛاہ؟ بٲرِش، رحمتِ باران۔ قحط سٲلی گژھِ دوٗر، بیمٲری گژھِ دوٗر، پریشٲنی گژھِ دوٗر۔ مگر جوانا، شرط چھُ یہِ، ییٚلہِ ژٕ معٲفی منٛگکھ کٔمِس؟ جوانا، شرط چھُ یہِ، ییٚلہِ ژٕ توبہٕ کرکھ، ییٚلہِ ژٕ معٲفی منٛگکھ، ییٚلہِ ژٕ خدایس زارٕ پار کرکھ، یُتُے یوت نہٕ کینٛہہ، وَیُمْدِدْكُمْ بِأَمْوَالٍ وَبَنِينَ۔ دوٚپنَے، تُہنٛدِس مالس کرِ برکت پانے پتہٕ کُس؟ مدد کرناوِ پروردگار تۄہہِ کمہِ سۭتۍ؟ مالہٕ سۭتۍ تہٕ بیٚیہِ اولادو سۭتۍ۔ مالہٕ سۭتۍ تہٕ اولادو سۭتۍ۔ ہُم کیٛاہ دوٚپ دوٚیِم؟ میٲنِس مالس گٔژھ گژھٕنۍ۔ برکت۔ ترٛیٚیِم کیٛاہ دوٚپ؟ مےٚ گوٚژھ اولاد۔ أمۍ حضرت امام حسن بصری رحمۃ اللہ علیہ ووٚتھُکھ، دوٚپنکھ، یِمن ترٛٮ۪نوٕنی چیٖزن حض چھُ علاج، مگر کَمہِ سۭتۍ؟ اولاد تہِ بنہِ، مالس برکت تہِ بنہِ، روٗد تہِ پیٚیہِ، مگر کَمہِ سۭتۍ؟ توبہٕ سۭتۍ۔ اَسہِ کر کوٚر توبہٕ؟ اکھ توبہٕ گوٚو، بہٕ چھُس کالہٕ توبہٕ کران، صُبحس چھُس بیٚیہِ گۄناہ کران۔ یہِ چھُنہٕ توبہٕ۔ توبہٕ کُس چھُ؟ توبۃ نصوحا۔ بہٕ کرٕ توبہٕ، بس امہِ پتہٕ گٔژھ نہٕ مےٚ وۄنۍ، بس۔ یہِ چھُ توبہٕ۔ یہِ چھُ توبہ نصوحا۔ بس وۄنۍ کر ژٕ ارادٕ، مصمم ارادٕ۔ دوٚپُس، خدایا، وُنیُک تام ترٛایہِ مےٚ واریاہ نماز۔ یِم مےٚ ترٛامژٕ، تِمن کرٕ بہٕ قضا ضروٗر، مگر آیندٕ ترٛاوے نہٕ۔ ییٚلہِ ژٕ نمازن ہُنٛد پابند بنکھ، برکت گژھِ نا پانے؟ ییٚلہِ ژٕ نمازن ہُنٛد پابند بنکھ، حیادٲری گژھِ نا پانے؟ ییٚلہِ ژٕ نمازن ہُنٛد پابند بنکھ، صفٲیی روزِ نا پانے؟ نمازٕے چھےٚ نا صفٲیی تھاوٕنۍ۔ ییٚلہِ ژٕ نماز پرکھ، گۄڈٕ چھُے بناوُن وضوٗ۔ وۄنۍ ییٚلہِ وضوٗ بناوکھ، پتہٕ دپکھ ژٕ، خبر یہِ پلو چھا مےٚ صافٕے؟ اگر یہِ ناپاک اوس، یہِ تہِ چھُے کڑُن نٮ۪بر۔ ییٚتٮ۪تھ وۄنۍ نماز پرکھ، ژٕ دپکھ، یہِ جاے چھا صافٕے؟ گوٚو وقتہٕ کیو میانیو جوانو، نمازٕے چھِ صفٲیی تہِ تھاوان، نمازٕے چھِ بے حیٲیی تہِ دوٗر کران، نمازٕے چھِ میانہِ جوانا عزت دِوان، وقار دِوان، احترام دِوان، تمام چیٖز دِوان۔ مگر میرے بھائی، میرے جوان، میانہِ گنفی باللہ، تلا ژٕ تہٕ بہٕ کر چھِ گژھان صُبحس بیدار؟ حضرت عباس رضی اللہ تعالیٰ عنہ، چچہِ بابہٕ جناب حضرت رسولی، دوٚپنس، میانہِ چچہِ بابہٕ، بہٕ ونے نا سُہ عمل یۄس چانہِ خٲطرٕ تہِ بہتر آسہِ، اُمت خٲطرٕ تہِ بہتر۔ دوٚپنس، ٹاٹھہِ نبی، کیٛاہ؟ میانہِ حضرت، میانہِ محبوبہٕ، کیٛاہ؟ دوٚپنس، نمازا اکھ ونے۔ نمازا فرض گوٚو فرضٕے، فرض چھُ فرضٕے، سنت چھُ سنتھٕے، نفل چھُ نفل، ما بنہِ فرض، نفل چھُ نفلٕے، سنت چھُ سنتٕے، فرض چھُ۔ دوٚپنس، اہن حض، وَن حض میانہِ بابہٕ، میانہِ محبوبہٕ۔ دوٚپنس، بوز، نمازا اکھ ونے، اگر ممکن گژھِ ہر دۄہ ٲسۍ زِ پران۔ اگر ممکن گژھِ، ٹھیٖک۔ اگر نہٕ ہر دۄہ گژھِ اویلیبل کینٛہہ، توتہِ ٲسۍ زِ ہفتس منٛز۔ اگر نہٕ ہفتس منٛز اکہِ لٹہِ پرکھ کینٛہہ، تیٚلہِ تہِ ٲسۍ زِ رٮ۪تس منٛز۔ اگر نہٕ رٮ۪تس منٛز ممکن گژھِ کینٛہہ، تیٚلہِ تہِ ٲسۍ زِ ؤریس منٛز اکہِ لٹہِ۔ میانہِ چچہِ بابہٕ، اگر نہٕ ؤریس منٛز تہِ ممکن گژھِ کینٛہہ، تیٚلہِ تہِ پٔرۍ زِ زندگی منٛز اکہِ لٹہِ۔ تیٚلہِ تہِ پٔرۍ زِ۔ دوٚپنس، محبوبہ، گژھِ کیٛاہ؟ دوٚپنس، یِم تہِ گۄناہ پتھ کُن گٔمٕتۍ آسن، اللہ تِمن سارنٕے گۄناہن کری مغفرت پروردگار امی نمازِ سۭتۍ۔ محبوبہ، کۄس نماز؟ میانہِ نبی علیہ السلام۔ دوٚپنس، میانہِ چچہِ بابہٕ، یتھ چھُے ناو صلاۃ التسبیح۔ کیٛاہ چھُس ناو؟ پرٕنۍ کِتھ پٲٹھۍ چھے؟ دوٚپنس، بوز حض، ییٚلہِ کرکھ اللہ اکبر، اتی کرکھ سبحانک اللہم و بحمدک، اتی پرکھ اعوذ باللہ من الشیطان، بسم اللہ الرحمن الرحیم۔ پتہٕ پٔرۍ زِ الحمد برونٛٹھٕے گۄڈٕ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر 15 لٹہِ۔ کٔژِ لٹہِ؟ 15 لٹہِ۔ امہِ پتہٕ پٔرۍ زِ الحمد شریف، پتہٕ پٔرۍ زٮ۪س کانٛہہ سورہ ہنا، پتہٕ ییٚلہِ رکوعس وسکھ، رکوع وسنہٕ برونٛٹھ پٔرۍ زِ دَہہِ لٹہِ سبحان اللہ، الحمد للہ، ولا الہ الا اللہ، واللہ اکبر۔ پتہٕ ییٚلہِ رکوع کرکھ، امہِ پتہٕ پرکھ رکوعس منٛز سبحان ربی، اللہ اکبر۔ امہِ پتہٕ ییٚلہِ تسبیح پرکھ، پتہٕ ییٚلہِ کھڑا گژھکھ، کھڑا گژھنہٕ برونٛٹھٕے پٔرۍ زِ گۄڈٕ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ کٔژِ لٹہِ؟ 10 لٹہِ۔ امہِ پتہٕ ییٚلہِ رکوعس منٛز گژھکھ، سجدس کھڑا گژھکھ، وۄنۍ ییٚلہِ سجدس وسکھ، سجدٕ وسنہٕ برونٛٹھٕے پٔرۍ زِ 10 لٹہِ۔ پتہٕ ییٚلہِ سجدس وسکھ، سجدس منٛز پرکھ سبحان ربی الاعلیٰ۔ اتہِ کٔرۍ زِ میانہِ یار کٲم، اتہِ ؤتھۍ زِ وۄنۍ دوٚیمِس سجدس منٛز۔ منٛز وۄتھکھ، وۄنۍ تھوٚد وۄتھکھ۔ امہِ پتہٕ پٔرۍزِ سجدس تھوٚد وۄتھنہٕ برونٛٹھٕے 10 لٹہِ۔ پتہٕ ییٚلہِ جلسس منٛز بیہکھ، جلسس منٛز دوٚیمِس سجدس وسکھ، گۄڈٕ پٔرۍزِ 10 لٹہِ۔ پتہٕ ییٚلہِ سجدس منٛز بیٚیہِ وسکھ، پتہٕ ییٚلہِ سجدٕ پٮ۪ٹھ تھوٚد وۄتھکھ، اتہِ پٔرۍزِ بیٚیہِ 10 لٹہِ۔ یِتھے پٲٹھۍ أکِس نمازِ منٛز، أکِس رکعتس منٛز چھُ یہِ 75 لٹہِ یِوان۔ یِم تٔمِس گۄناہ گٔمٕتۍ، تِمن سارنٕے گۄناہن کرٮ۪س پروردگار۔ یہِ چھُ أمِس نفلن ہٕنٛز دِوان کیٛاہ؟ تربیت۔ ژےٚ تہٕ مےٚ چھُنہٕ فرضٕے یِوان اَتھِ۔ ژےٚ تہٕ مےٚ چھُنہٕ، چھا یِوان؟ مٲلۍ کوٚر نہٕ پننِس اولادس آلوٕے زانٛہہ فرضہٕ خٲطرٕ، بیدارٕے کوٚرُن نہٕ زانٛہہ فرضہٕ خٲطرٕ، ہُشارے کوٚرُن نہٕ زانٛہہ فرضہٕ خٲطرٕ۔ تاجدار چھُ صُبحس سُلہِ ؤتھِتھ فاطمہ سُنٛد دروازٕ وایان۔ اتہِ چھَس ونان، فاطمہ، بابا، کیٛاہ دلیٖل؟ دوٚپنس، گوٚبری، تھوٚد وۄتھ، نمازِ فجرُک ووت ٹائم، حضرت امام حسن تہٕ حسین کرُن بیدار۔ وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، حسن بصری رحمت اللہ علیہ فرماوان، نیر گژھ کیٛاہ کر؟ توبہٕ، تلہ ژٕ تہِ کر توبہٕ آز۔ تلہ بہٕ تہِ کرس توبہٕ، دپس خدایا، یِم مےٚ نمازٕ قضا گٔمژٕ، تِمن کر بہٕ ادا انشاءاللہ، لیکن آیندٕ کرنہٕ قضا۔ آیندٕ روزے نمازن ہُنٛد پابند، آیندٕ پر پانہٕ تہِ نماز، پننِس عیالس تہِ دِ کمِچ؟ نماز پرنہٕ۔ یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اکھ بچاو پنُن پان، بیٚیہِ بچاو پنُن اہلو۔ فرماوان اللہ رب العزت چھُس دپان، اے میانیو یارو، میانیو جانثارو، میانیو بزرگو، امام حسن بصری رحمت اللہ علیہ فرماوان، تُہۍ کٔرِو توبہٕ، سورُے ہا میلہِ۔ یِتُے یوت نہٕ کینٛہہ، ویجعل لکم جنات ویجعل لکم انہارا۔ فرمونک، اللہ رب العزت چھُ فرماوان، ییٚلہِ تُہۍ توبہٕ کٔرِو، تُہنٛدِ خٲطرٕ کرِ پروردگار عالمین جنتٕکۍ باغ مہیا۔ روجس، مےٚ دوٚپ میٲنِس جوانس، دلیٖل کیٛاہ گٔے، وجہ کیٛاہ گوٚو؟ جوان چھُ پریشان۔ مےٚ دوٚپمس، جوانا، یہی وجہ ہے، ہمارے دل کالے ہو گئے ہیں، سٲنۍ دل گٔے سیاہ، اسہِ چھُنہٕ وۄنۍ گۄناہ گۄناہ باسان کینٛہہ، اسہِ چھُنہٕ وۄنۍ شراب شراب باسان کینٛہہ، اسہِ چھَنہٕ وۄنۍ بے حیٲیی بے حیٲیی باسان کینٛہہ، کیونکہ ہم نماز پڑھنے کے لیے تیار نہیں ہیں، ہم قرآن کی تلاوت کرنے کے لیے تیار نہیں ہیں، ہم اللہ کا ذکر کرنے کے لیے تیار نہیں ہیں۔ یوٚتام نہٕ ژٕ پروردگار عالمین سٕنٛزِ بارگاہہِ منٛز توبہ استغفار کرکھ، معافی منگکھ ذاتِ ذوالجلال حضرت اللہ، تیٖتِس کالس میانہِ جوان نہ گژھکھ ژٕے کامیاب تہٕ نہ گژھٕ بٕے کامیاب۔ کیازِ؟ نماز ہا چھِ أکِس انسانس بچاوان۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کران روایت، دپان فرمو جناب محمد رسول اللہ، تفسیر روح البیانس اندر انن یہِ حدیث مبارک، فرماوان، جاء رجل الی النبی صلی اللہ علیہ وسلم، شخصا آو در خدمت جناب محمد، فقال، عرض کوٚر، ان فلانا یصلی باللیل فاذا اصبح سرق، قال انه سینہاہ ما تقول۔ اے ٹاٹھہِ نبی علیہ الصلوۃ والسلام، شخص اکھ چھُ، یِہوے چھُ راتس پران نماز۔ راتس چھُ پران نماز، راتس چھُ ذکر کران، راتس چھُ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز عاجزی تہٕ انکسٲری کران۔ لیکن سانہِ نبی، ییٚلہِ یِہوے شخص صُبحس سُلہِ گژھان بیدار، ییٚلہِ صُبح یِوان، یہِ کران ژوٗرٕ تہِ۔ ہُتہِ کیٛاہ پران؟ صُبحس ییٚلہِ گاش یِوان، یہِ کیٛاہ کران؟ ژوٗرٕ، ژوٗرٕ، یہِ کران ژوٗرٕ۔ ٹاٹھہِ نبی، اکہِ سایڈٕ چھُ پران نماز، بیٚکہِ سایڈٕ چھُ کران کیٛاہ؟ ژوٗرٕ۔ ٹاٹھۍ نبی علیہ الصلوۃ والسلامن فرمونکھ، قال انه سینہاہ۔ دوٚپنس، دوٚپنکھ، عنقریب اس کو یہی نماز چوری سے بچائے گی۔ اگرچہ اکہِ سایڈٕ کیٛاہ چھُ کران، بیٚکہِ سایڈٕ چھُ کیٛاہ کران؟ عنقریب بچایہِ أمِس یِہے نماز کمہِ نِش؟ أمِس گژھِ احساس۔ أسۍ چھِ نماز پران أنٛدرٕ کنہِ، پتہٕ چھِ نیٚبرٕ کنہِ، بعض اوقات چھُ اَسہِ گۄناہ کوتٲہی چھِ گژھان، پتہٕ چھُ شیطان أمِس دَپان، "یہِ کیٛاہ فٲیدٕ آوٕے، أنٛدرٕ چھُکھ نماز پران، نیٚبرٕ کنہِ چھُکھ غلط کران، یِم چھِ شیطٲنی گٔے وسواس چھِ اپٲرۍ تہِ یِوان۔" اس لیے امیُک گژھِ نہٕ خیال کرُن۔ ییٖتِس کالس ژٕ نماز پران پران روزکھ، ذکر کران کران روزکھ، اللہ تعالیٰ سٕنٛزِ بارگاہہِ کُن روزکھ یِوان یِوان، عنقریب دن ایسا آئے گا، ژٕ کرکھ نہٕ پتہٕ غلط کٲنٛسی سۭتۍ۔ ژٕ تہٕ بہٕ کرو نہٕ پتہٕ گۄناہ کینٛہہ۔ اس لیے میانیو جوانو، میانیو عزیزو، اسہِ پزِ دُنیاہس منٛز امہِ چیٖزُک خاص خیال تھاوُن۔ شیطان چھُ امہِ طریٖقہٕ تہِ أکِس انسانس یِوان۔ ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن کوٚر بیان، عن ابی ہریرہ رضی اللہ تعالی عنہ قال، قال النبی صلی اللہ علیہ وسلم، دپان فرمو جناب محمد رسول اللہ، اے میانیو یارو، ارأیتم لو ان نہرا بباب احدکم یغتسل فیہ کل یوم۔ دپنکھ میانیو یارو، تلا مےٚ ؤنِو، اگر کٲنٛسہِ دروازس پٮ۪ٹھ نیٚبرٕ کنہِ نہر آسہِ پکان، کۄل آسٮ۪س پکان، نہر آسٮ۪س پکان، پتہٕ یہِ شخص یی اورٕ، یغتسل فیہ کل یوم خمسا، یہِ شخص کرِ اتھ کۄلہِ منٛز دۄہس منٛز پانٛژِ لٹہِ سرٛان۔ ٹوٹھ نبی فرماوان، یہِ شخص کرِ اتھ کۄلہِ منٛز۔ کٲنٛسہِ شخصس چھِ دروازس نیٚبرٕ کنہِ پٔتۍ کِنۍ، کچنس پٔتۍ کِنۍ کۄل پکان، اور یہِ شخص چھُ أتھۍ کۄلہِ منٛز دۄہس منٛز کران کٔژِ لٹہِ سرٛان؟ حضور سمجھاوان پننٮ۪ن یارن۔ اہن حض ٹاٹھۍ۔ هل يبقى من درنه شيء؟ میانیو یارو، مےٚ ؤنِو، تٔمِس روزیا بدنس پٮ۪ٹھ کینٛہہ مل؟ صحابو کوٚر عرض، قالوا یا رسول اللہ صلی اللہ علیہ وسلم، لا يبقى من درنه شيء، تٔمِس نہ حض روزِ نہٕ مل۔ تٔمِس نہ حض روزِ نہٕ وجوٗدس پٮ۪ٹھ مل۔ سُہ حض گژھِ سرٛان کران کران کیٛاہ؟ سُہ حض بنہِ شیٖشہٕ ہیوٗ، سُہ حض گژھِ پاک، سُہ حض بنہِ صاف۔ ٹٲٹھۍ نبیَن فرموون، قال فذلك مثل الصلوات۔ دوٚپنکھ، تِژھٕے مثالا چھِ تٔمۍ سٕنٛز یُس پانٛژن وقتن نماز پرِ۔ تِژھٕے مثالا چھِ تٔمۍ سٕنٛز ییٚمۍ پانٛژن وقتن نمازن کیٛاہ کٔر؟ رٲچھ کٔر۔ اسہِ ہا ژٔج نمازٕے میانہِ جوانو، اسہِ ہا ژوٚل فجرٕے میانہِ بایا، اسہِ ہا چھُ فرض مۄکلان، مگر اسہِ چھنہٕ ٹس سے مس گژھان کینٛہہ۔ أسۍ کرو یاد ذاتِ ذوالجلال حضرتِ، اسہِ ہا لگہِ حساب، ژےٚ تہٕ مےٚ ہا لگہِ حساب۔ رۄبا دپی وَن، ژٕے صحت مند اوسُکھ، ژٕے ہٹا کٹا اوسُکھ، وَن کٔمۍ چیٖزن رُکووُکھ میٲنۍ عبادت کرنہٕ نِش؟ یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، وَن کُس چھُے میانہِ چیٖزٕ نِش، میانہِ عبادت نِش رُکاوان؟ اے انسان، کُس چھُے میانہِ بندگی نِش ژےٚ دوٗر کران؟ اے انسان، کُس چھُے ژٔلراوان؟ تلا یوٗرۍ ول میانہِ یار، تلا یوٗرۍ ول میانہِ بندٕ۔ رۄب چھُے دپان، آلو چھُے کران، ولا بہٕ ہا چھُسے سُہ خدا، الذی خلقک فسواک فعدلک، ییٚمۍ ژٕ پٲدٕ کوٚرنکھ، ییٚمۍ ژےٚ صحت دیُتنَے، ییٚمۍ ژےٚ عقل دِژنَے، ییٚمۍ ژےٚ فہم دیُتنَے، ییٚمۍ ژےٚ شکل دِژنَے، یا چھُسے بہٕ، یہِ نا چھُے نہٕ بیٚیہِ کانٛہہ، یہِ نا چھُے نہٕ اورٕ بیٚیہِ کانٛہہ۔ دِیِو میانہِ جوانان نظر، کۭتیاہ جوان چھِ وٕنکٮ۪ن ہاسپٹلن اندر، ییٚلہِ توٚت انسان گژھان، یپٲرۍ تہِ تھپ تھپ، اے مولانا دعا کر تہٕ میانہِ خٲطرٕ، وۄنۍ چھُس ٲخری ایامن منٛز چلان۔ اے ڈاکٹرن کوٚرنم سُہ دود ڈکلیئر، وۄنۍ چھم نہٕ فرق گژھنٕچ کانٛہہ گُنجٲیشی۔ اللہ یہ رو رہا ہے، یہ گڑگڑا رہا ہے۔ کاش کہ تمہِ ساتن یہِ خدا یاد پیومُت آسہِ، ییٚمہِ ساتن ییٚمِس کُمار صٲبس یہِ جوٲنی ٲس، ییٚمہِ ساتن یہِ جوٲنی منٛز رنگ رلیا اوس مناوان، پارکن منٛز تہٕ تھیٹرن منٛز اوس پنٕنۍ زندگی گُزاران۔ میرے جوانو، آ جاؤ، اللہ کی بارگاہ میں توبہ کرو، پتہ نہیں موت